مُصیٖبت تہٕ پھیوٗرٕ دِنہِ۔ اَتھ قٲد خانس لیلہٕ کرنہِ مگر نرِ تُلہِ۔ آے مۄیبو، گوم یہِ۔ خدایا، ژےٚ دِیُن مےٚ یِہے بٮ۪مٲرۍ کرناو۔ یَتھ بٮ۪مارَس بخش شفا، یَتھ بٮ۪مار دارَس بخش شفا۔ یَتھ مجلِس منٛز کانٛہہ بٮ۪مار، بٮ۪مار دار، بہٕ آسہِ بٮ۪مارِ کربلا، پرٛٮ۪تھ کٲنٛسہِ بخش شفا۔ اَسہِ چھِ لیلَن چھِنا کٔرمٕتۍ۔ سُہ وَتہِ بٮ۪مارِ کربلا سٕنٛدۍ بَس اِمداد۔ ییٚتہِ تھَپھ رَٹو بٮ۪مارَس، کِتھ کٔنۍ عالم دیُتمُت۔ آے مۄیبو، گوم یہِ۔ مگر نرِ تُلو، اتھ لیل، اتھ بُرٕ دیوانس کٔرمٕتۍ چھِ جان زینبن۔ اتھ چھِ لیل أمۍ صاحبِ کلامن کٔرمٕتۍ۔ اتھ بُرٕ دیوانس منٛز آسہِ کاش، اگر اللہ تعالیٰ کٔرِنۍ نصیٖب، سۄ جاے ہٲوِنو چشمو انشاءاللہ۔ مگر اتھ آسن لیل کٔرمٕتۍ بٮ۪مارِ کربلاہن۔ وٕنکٮ۪س آسہِ لیلہٕ کران بٮ۪مارِ کربلا، اتھ قٲد خانس۔ اکھ دادِ گوم یہِ۔ دُنیا قٲد خان، زندگی وبال، مگر چھُم دم دم حلقس وارِ نفس۔ اکھ دادِ گوم یہِ۔ چھُم دم دم حلقس تارِ نفس زٔنجِر گژھٲنی۔ گوم بیداد، کٔرٕم یاد ییٚتہِ دُنیا۔ مےٚ تَمہِ قٲد خانٕکۍ سِتم تَہَن مَشن، چوم ژربا، جگر سوز خبرا مےٚ گٔیم گوشن۔ اوس جگر سوز خبر، دَپان پرٛٮ۪تھ کُنہِ دی پھیوٗر۔ مگر ییٚلہِ یہِ بُرٕ دیوانس اَتھٕ ژاو، أمِس پیوٚو یہِ بُرٕ دیوان یاد۔ مگر دَپان کُس احوال اوس بُرٕ دیوانس منٛز؟ اَتھ خانہ امامت کٮ۪ن پوشن، یِمن خانہ امامت کٮ۪ن کُلٮ۪ن، خانہ امامت چٮ۪ن کورٮ۪ن۔ دَپان ییٚلہِ ژاے، دَپان یزیٖدن کوٚر حُکُم، وٕچھُکھ بُرٕ دیوانس منٛز۔ دَپان ییٚلہِ بانہٕ رٔٹۍ بُرٕ دیوانس منٛز ژاے، کیٛاہ وٕچھُکھ بُرٕ دیوانس منٛز؟ وۄنۍ گوٚو، وٕچھُکھ چھنے۔ بَران شُکرَس منٛز، شُکُر پَران۔ مگر دَپان ییٚلہِ وٕچھِ، دَپان تَس نال حلقَس زٔنجیٖر اَجدَر، ؤلِتھ ہاے ہاے خۄدایے شاہ پورا۔ بٮ۪مارِ کربلس تہِ شاہ پورا۔ مگر دَپان بیٚیہِ ییٚلہِ بانٛدٕ راجن کُن نظرے، سارِنٕے ژاکھ تھر تھر۔ دَپان لٔج وَدٕنۍ پیمٕژ نَبہٕ، جِنابِ زینبہٕ، دَپہِ بٮ۪مارَس دِوان مارٕنۍ آمو، آمو۔ اَسہِ گوٚو بٮ۪مارَس کَتھ۔ اَسہِ آو اَسہِ چھا یِتُے، مگر کیٛاہ وَدان چھِ جنابِ زینب؟ دوٚپنَکھ، اَسہِ روٗد نہٕ کۭژاہ مُسافِرن وار واتان۔ آوارو گژھو ما۔ آے دوٚپنَکھ، اَسہِ روٗد نہٕ کۭژاہ مُسافِرن وار واتان۔ گژھو ما۔ اَسہِ روٗد نہٕ کۭژاہ۔ دَپان، اَسہِ نہ روٗد نہٕ کانٛہہ وسیٖلہٕ در، اَسہِ چھُ بٮ۪مارِ کربلا۔ مگر باندٕ رٲچھ وَنان، دوٚپُکھ، ؤلِو، تۄہہِ ترٛاونو، تۄہہِ سوزنو مدیٖنہٕ، تۄہہِ ترٛاونو یَلہٕ، تۄہہِ سوزنو مدیٖنہٕ۔ دَپان، 40 بیٖبَن اَکٕے راتھ۔ أکِس بیٖبہِ ٲسۍ تُلان، 40 بَے آسہٕ اِستادٕ گژھان۔ دَپان، پرٛٮ۪تھ کانٛہہ بیٖبا درٛایہِ اَمہِ قٲدٕ خانہٕ منٛزٕ، اِلا چھَنہٕ جنابِ زینب اَمہِ قٲدٕ خانہٕ منٛزٕ مانان۔ دَپان، پرٛٮ۪تھ کانٛہہ بیٖبی جنابِ زینب بیٖٹھ دروازس پٮ۪ٹھ بٲنہِ وانہٕ کِس، مگر جنابِ زینب نہٕ نیران۔ دَپان، یہِ آے جنابِ زینب سُنٛد احوال یزیٖدس بدکارس ووٚنُکھ، مگر کیٛاہ وَنان چھُ یزیٖد؟ دوٚپنکھ، نوٗرِ اطہرس، بٲے سٕنٛدِس سرس سۭتۍ چھا۔ امام حسین نوٗر سرٕے چھُ واے۔ نوٗرِ اطہرس، بٲے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ مگر جنابِ زینب چھُ ماے، نوٗر سرٕے چھُ ماے۔ نوٗرِ اطہرس، بٲے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ کِتھ کٔنۍ نیرِ جنابِ زینب؟ ماے چھِ امام حسین نوٗرٕ سرٕے، مگر کِتھ کٔنۍ نیرِ جنابِ زینب؟ گٔژھِو نِیِو سُے سر۔ نوٗرِ اطہرس، بٲے سٕنٛدِس۔ ملامت۔ یہِ نیرِ جناب زینب نیرِ۔ دَپان برادرو سجووُکھ سر۔ دشتِ طلاہس پٮ۪ٹھ سجووُکھ، واتنووُکھ بٲنٛدِ وانس منٛز۔ ییٚلہِ بٲنٛدِ وانس منٛز واتنووُکھ، پیش کوٚرُکھ جناب زین العابدیٖنس برٛونٛہہ کَنہِ۔ دَپان روٚٹ زین العابدیٖنن سرِ امام حسین۔ دَپان میٖٹھۍ دِوان، بوسہٕ دِوان اَتھ نوٗرٕ سرس جناب زین العابدیٖنس۔ یہِ میٖٹھۍ دِوان، دوٚپنَس، بابہٕ، بابہٕ، سون حال ووٚنُے نا کٲنٛسہِ؟ بابہٕ، کَتھو کَنہِ ٲسِم بابہٕ دِوان۔ بابہٕ جان حال وَنیوم، مگر کانٛہہ نا اوسُم نہٕ بابہٕ چون احوال وَنان۔ مگر دَپان عزادارو، روٚٹ امام حسین نوٗرٕ سر، گوٚو پۄپھ دٮ۪دن کُن آلوَس، جناب زین العابدین آلو جناب زینبس، آے پۄپھ دٮ۪دو، سیوٚد۔ بابہٕ سلطان آو، مگر عزادارو ییٚلہِ جناب زینبن نوٗرٕ سر وُچھ، کیٛاہ کوٚر جناب زینبن؟ آے موے وو، ییٚلہِ آے۔ جناب زینب، ہمار آئی جناب زینب، مگر آے موے وو، ییٚلہِ آے۔ جناب زینب آیہِ لاران، وٲے اَمار آیہِ جناب زینب لاران، مگر کیٛاہ کران اَتھ نوٗرٕ سرس؟ بٲنٛدِ وانہٕ منٛز چھُ نیرُن جناب زینبس، نتہٕ تُجہِ نرِ جناب زینبس، تُجہِ نا نرِ، آے موے وو، سُنٛد امان۔ مگر بایہِ ژےٚ بادشاہس۔